بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ سامعین و ناظرین کرام، کٲشرٮ۪ن مرثین ہُنٛد طرز تہٕ تحریر ہٮ۪تھ چھُس بہٕ تُہُنٛد میزبان سید عابد حسین گوہر تُہنٛدِس خدمتس منٛز بیٚیہِ اَکہِ پھِرِ حٲضِر، مضموٗنِ خالق الکلام ہٮ۪تھ۔ پٔتمِس ویڈیوَس منٛز کوٚر اَسہِ مضموٗنِ خالق الکلامُک حمد پیش۔ از کرو مدحِ امیر المومنین علیہ السلام پیش۔ تۄہہِ کرو گوش گزار، ییٚمہِ مضموٗنٕکۍ مصنف چھِ منشی محمد یوسف۔ کینٛہہ محقق چھِ ونان زِ منشی محمد یوسف صٲبن چھُ یہِ مضموٗن حکیم عظیم صٲبس سۭتۍ رٔلِتھ لیوٗکھمُت۔ یتھ مضموٗنس چھِ واریاہ تضمین تہِ لیکھنہٕ آمٕتۍ، ییٚمہِ چہِ کینٛہہ چھیرِ اسہِ از برونٛہہ زٕ ترٛےٚ ؤری پیش چھِ کرِمژٕ تہٕ از چھِنہٕ أسۍ پیش کران ییٚمہِ مضموٗنُک اصل۔ پٔتمِس ویڈیوس منٛز اوس امیُک حمد تہٕ از چھُ مداحِ امیر المومنین علیہ السلام۔ ؤلِو بوزو مضموٗنِ خالق الکلامُک یہِ بیٛاکھ اکھ قسط۔ گژھان شاہ سٕنٛدِ ناوٕ ہٮ۪نہٕ زٮ۪و تیز، شکر ریز لبان کلام معنی۔ سُے خداوند سخن راز دارِ اسرار، اسرا پوش و ناطق کلام۔ سُے لغت دان زبانِ حق سخن پرور و ساس زبان تس زیوِ اندر و۔ کرِ بیان انا متکلم موسیٰ عیسیٰ زٮ۪ونُے زٮ۪و أنِتھ زانی۔ تِہنٛزے زیوِ زبانہِ قۄدرت بوزِ کتھ خیر الانام۔ سُے آیینۂ حق نوٗرِ انوار و ہیٚچھِ تٔتی کتھ طوطی شاہ پر و۔ حضرت شاہ کلام و بیان، گویا بہ یک زبان مسائل و۔ اوسُکھ دۄن لفظن اکوے معنی حٲصِل و۔ بارنین کتھِ شرکت، ٲسٕکھ کُنی کتھ ازل و۔ جبرائیلس شیرک کتھ، رٔٹ ہس کتھ ییٚلہِ اوس آزلو۔ دپی ہے شاہ کلامس نَے زبان بگوش آسیا واتان۔ روزہن دۄنوَے بیکارو۔ چھُس 10 زیوِ کڑیاس اندرو۔ ناطقس چھُ کیٛاہ مجٲلۍ، سامعس گژھیا خبرو۔ کر سپنس یہِ حٲل۔ سُے زبان دانہِ حضرت کرہن بیان تِہنٛز کتھٕ تتھ زبانہِ آفرینا۔ صلی اللہ علیک یا ابا عبداللہ، یا لیتنا کنا معکم فنفوز فوزا عظیما۔ التماس دعا۔